اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبریو، آز چھُ 8 جُلاے 2020، کلاس سون چھُ پٲنٛژمہِ جمٲژ ہُنٛد۔ سبجکٹ یعنی کِتاب سٲنۍ چھِ کشمیٖری، کٲشُر۔ ٹاپک چھُ آز کورٮ۪ن ہٕنٛدِ کارنامہٕ، کورٮ۪ن ہٕنٛدِ کارنامہٕ۔ گوٚبریو، یہِ لیسن چھُ اَسہِ پَرُن، یہِ سبق چھُ اَسہِ پَرُن۔ پیج نمبر چھُ 100، پیج نمبر 100۔ گوٚبریو، سٲری کٔرِو کِتاب، تھٲیِو کِتابہِ کُن نظر۔ وٕچھ سا، گۄڈٕنیتھ چھِ اَتھ لیکھِتھ کارنامہٕ۔ کارنامہٕ چھُنہ لیکھِتھ گۄڈٕنیتھ۔ کارنامہٕ کیٛاہ گوٚو؟ کارنامہٕ گوٚو تھٮ۪کنہٕ لایق کٲم۔ کل گٔے دھیان، خیال۔ نیشناوُن گوٚو رَتھِ کھالُن، مشہوٗر کَرُن۔ بین الاقوامی گوٚو دۄن یا دۄیو کھۄتہٕ زیادٕ مُلکَن ہٕنٛدِس سطحَس پٮ۪ٹھ۔ کتھک رقص، ہندوستان کیو خاص 10 رقصو منٛز اکھ کلاسیکی رقص۔ کتھک چھُ سنسکرت لفظ معنی۔ کتھک چھُ سنسکرت لفظ، معنی چھُس دلیل۔ یِتھٕے ہِش گوٚو اوزار، اورٕ نہٕ یور، اورٕ نہٕ یور، یِتھُے ہِش۔ وۄنۍ چھُ اَسہِ سبق پَرُن آزٕ۔ کورٮ۪ن ہٕنٛدۍ کارنامہٕ چھِ سبق آز پَرُن شروٗع کَرُن۔ وٕچھو أسۍ کورٮ۪ن ہٕنٛدۍ کٕم کارنامہٕ چھِ آسان۔ دوٚیِم پیٖریڈ گوٚو شروٗع۔ میڈم جی آیہِ کلاسَس منٛز۔ سارے کورِ چھِ نوٚو سبق پَرنَس پرٛاران۔ پرٛٮ۪تھ کانٛہہ کوٗر چھِ خۄش۔ اما پوٚز اکھ لۄکٕٹ کورِ ہن چھِ پریشان ہِش باسان۔ میڈم جی پرٛژھُس، "کوریا، ژٕ کیٛازِ یِتھے ہِش؟ ژٕ کیٛازِ یِتھے ہِش؟" فاطمہ، "مےٚ حض چھِ مٔمی تہٕ ابوٗ جی دۄہے ونان، ژٕ گژھکھ پایلاٹ بنٕنۍ۔" میڈم جی، "ادٕ جان ہے گوٚو، پرٛٮ۪تھ کانٛہہ مول موج چھُ یژھان تِہُنٛد شُر گوٚژھ جان جان کامہِ کرُن، مٲلِس ماجہِ، قبیٖلُک تہٕ مُلکُک ناو گوٚژھ نیشناوُن، گژھِ نیشناوُن۔" رجنی، "مگر کوٗر ہیٚکیٛاہ پایلاٹ بٔنِتھ؟" میڈم جی، "کیٛازِ نہٕ؟ کوریو چھِ پتہٕ کالہٕ تہِ واریاہ کارنامہٕ کٔرمٕتۍ تہٕ آز تہِ چھِ پرٛٮ۪تھ کامہِ منٛز کمال کران۔ کورِ چھِ وُنہِ ساینس دان، لیڈر، افسر، ڈاکٹر، انجینئر، کھلٲڑۍ تہٕ پایلاٹ بنان۔ یِنہٕ وٲلِس وقتس منٛز نیرن تۄہہِ منٛز تہِ تھٮ۪کن لایق کارنامہٕ کرن واجنہِ واریاہ کورِ، تہٕ فاطمہ تہِ بنہِ ضروٗر پایلاٹ، یِتھ پٲٹھۍ عائشہ عزیز پایلاٹ بنیٛایہِ۔" کورِ گٔیہِ میڈم جی ہٕنٛز کتھ بوٗزِتھ سٮ۪ٹھاہ خۄش۔ تِم آسہٕ پوٗرٕ توجہ سان میڈم جی ہٕنٛز کتھ بوزان۔ تامتھ پرُژھ رضیہ میڈم جی کُن، "یہِ عائشہ عزیز کُس حض چھِ؟" وٕچھ، وَنان چھِ، دوٚیِم پیٖریڈ گوٚو شروٗع، یعنی بَچَن ییٚلہِ دوٚیِم پیٖریڈ لوٚگ کلاسَس منٛز، میڈم جی آیہِ کلاسَس منٛز، سارے کورِ چھِ نوٚو سبق پَرنَس پرٛاران۔ یعنی پرٛٮ۪تھ کانٛہہ بَچہِ نوٚو سبق ییٚلہِ آسہِ، یِم چھِ آسان پرٛاران، اَسہِ یی اُستاد پَنُن پَرنایہِ۔ پرٛٮ۪تھ کانٛہہ کوٗر چھِ خۄش۔ اما پوٚز اکھ لۄکٕٹ کورِ ہن چھِ پریشان ہِش باسان۔ یِمن منٛز اکھ کوٗر اکھ، سۄ سٮ۪ٹھاہ پریشان۔ پتہٕ ووٚن أمِس میڈم جی، ماسٹر باے ووٚن أمِس، "کوٗری، ژٕ کیٛازِ یِتھے ہِش؟ ژٕ کیٛازِ پریشان؟" فاطمہ جی ٲس أمِس ناو۔ فاطمہ ووٚنُس، "مےٚ حض چھِ مٔمی تہٕ ابوٗ جی دۄہے وَنان، ژٕ گژھکھ پایلاٹ بَنٕنۍ۔" یعنی أمِس اوس دۄہے وَنان پَنُن مول موج، اَسہِ گژھِ فاطمہ بَنٕنۍ پایلاٹ۔ میڈم جی، "اَدٕ جان ہے گوٚو۔" میڈم جی ؤژھٕس، ووٚنُس، "جان ہے گوٚو، پرٛٮ۪تھ کانٛہہ مول موج چھُ یَژھان تِہُنٛد شُر گژھِ جان جان کامہِ کَرُن۔ مٲلِس ماجہِ، قبیٖلُک تہٕ مُلکُک ناو گژھِ نیشناوُن۔" راجنی ؤژھٕس، "مگر کورِ ہٮ۪کہٕ نا پایلاٹ بٔنِتھ؟" یہِ بیٛاکھ بٔچی اَکھ، تٔمِس ناو رجنی، تٔمۍ ووٚن پننہِ میڈمہِ، ووٚنُس، "کیٛاہ کوٗر ہیٚکیٛاہ؟ مگر کورِ ہٮ۪کہٕ نا پایلاٹ بٔنِتھ؟" پتہٕ ؤژھٕس میڈم جی، "کیٛازِ نہٕ؟ کوریو چھِ پتہٕ کالہِ تہِ واریاہ کارنامہٕ کٔرمٕتۍ تہٕ آز تہِ چھِ پرٛٮ۪تھ کامہِ منٛز کمال کران۔" وَنان گوٚبریو، پرٛانہِ وقتہٕ چھِ واریاہو کوریو واریاہ کارنامہٕ کٔرمٕتۍ، واریاہ اَصٕل اَصٕل کامہِ کٔرمٕتۍ، تھٮ۪کَن لایق کامہِ کٔرمٕژ۔ آز تہِ چھِ کامٮ۪ن منٛز کمال یِمو حٲصِل کوٚرمُت۔ کورِ چھِ وُنہِ ساینس دان تہِ۔ آز چھِ کورِ ساینس دان تہِ، لیڈر تہِ، افسر تہِ، ڈاکٹر تہِ، انجینئر تہِ، کھلٲڑۍ تہِ، پایلاٹ تہِ بنان۔ پرٛانہِ ٲسۍ نہٕ یِمن بناوان، زٔنۍ ٲس نہٕ بنان ساینس دان کینٛہہ یا لیڈر کینٛہہ یا افسر کینٛہہ یا ڈاکٹر کینٛہہ۔ آز چھِ پرٛٮ۪تھ کُنہِ شعبس منٛز کوٗر برونٛٹھ پکان۔ ییٚلہِ کہِ زن آز میچن منٛز، یہِ کرکٹ میچ ٲسۍ تن، فٹ بال میچ ٲسۍ تن، والی بال، اتھ منٛز چھِ پکان یہِ برونٛٹھ۔ پایلاٹ تہِ چھِ آز بنان زٔنۍ، یعنی ہوٲیی جہاز چھِ ہٮ۪کان سُہ اُڑٲیِتھ۔ یِنہٕ وٲلِس وقتس منٛز نیرن تۄہہِ منٛز تہِ تھٮ۪کن لایق کارنامہٕ کرن واجیٚنۍ واریاہ کورِ تہٕ